منٛز کُس نفر چھُ اَسہِ منٛز یُس أکِس ہفتس منٛز، ہفتہٕ کِس ہفتس نہٕ کینٛہہ، أکِس ہفتس منٛز اَکہِ لٹہِ چھُ پننہِ خاندارنہِ سۭتۍ أکسٕے پلیٹس منٛز بتہٕ کھٮ۪وان، اَکہِ اَندٕ کھٮ۪وان خاندارِنۍ، بیٚیہِ اَندٕ کھٮ۪وان ژٕ؟ واہ، ماشاء اللہ۔ کھٮ۪وان چھا کانٛہہ؟ جواب دِیِو سٲری۔ اے مولوی صٲب کیٛاہ حض چھِ وَنان؟ أسۍ ہے چھِ منٛز۔ اصلی میں یہی میرے نبی کا سنت ہے۔ یِم بٲژ أکسٕے پلیٹس منٛز بتہٕ کھٮ۪ن، یِمن بڑِ دۄہ کھۄتہٕ دۄہ ماے تہٕ محبت۔ رسول اللہ صلی اللہ علیہ وسلم فرموس، عائشہ، یہِ کیٛاہ چھُو تناول فرماوان؟ عرض کوٚرُن، ترٛیش حض۔ فرموس، أڑ تھٲیزِ أتی، چون ژھیوٚٹھ چیٚیہِ رسول کریم صلی اللہ علیہ وسلم۔ نبی پاک چھُ، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ نبی صٲب چھُ سون ماڈل۔ رسول اللہ صلی اللہ علیہ وسلم، اما عائشہ، اما عائشہ ہُنٛد کیٛاہ چھُ؟ ژھیوٚٹھ۔ سانہِ خٲطرٕ کیٛاہ دیُتُکھ؟ سبق۔ دوٚپُکھ، او مردو، ییٚلہِ تۄہہِ خیال گژھِ مےٚ بَرِ رۄپیَس 2 لَچھ مہر، مےٚ ہٮ۪س لُکہٕ ہٕنٛز کوٗر مٔلۍ، نہ، نہ۔ تِکیٛازِ تَوَے فرموو نبی پاکو، ایٖمان پتہٕ چھِ سٲلمو کھۄتہٕ بٔڑ دولت أکِس مردس آسان خاندارِنۍ۔ بٮ۪مار گژھان، أسۍ کیٛاہ وَنان تٔمِس؟ آہا، یہِ چھُ خبردار، یہِ لٔڑکہٕ مےٚ ییٚتٮ۪ن، دَپان، ہے، یہِ چھُ وَنان اورَے مےٚ۔ دوٚپُن، أسۍ ٲسۍ تٔمِس بٔڑِس بوٗلۍ وَسان، گژھ تام مالہِ۔ بٮ۪مار گٔیہِ، گژھ تام کوٚت؟ أر چھےٚ یہِ ژےٚ؟ کٲم کَری یہِ کَس؟ ژےٚ پرواے چھُنہٕ کینٛہہ، ییٚلہِ یہِ بٮ۪مار گژھِ نا، یہِ چھِ بیٚیہِ تٔمۍ سٕے مٲلِس، ییٚمۍ مٲلۍ یہِ نکھٕ وٲج۔ مگر یہِ تھٲیزِ خاص خیال، اگر ژےٚ گرِ وَنی نا خاندارِنۍ، مےٚ حض چھُ کَلَس دود یا مےٚ چھُ کَمرَس دود، ژٕ نیٖزِ نہٕ یہِ ڈاکٹرَس کینٛہہ۔ ژٕ ؤنۍ زِ أمِس یُتُے یوت، وٕچھ کیٛاہ وَنہِ ژےٚ، ہے جِگر، میون زُو لگہِ نہ ہے ژےٚ۔ اگر ژےٚ میانٮ۪ن رگن ہُنٛد خوٗن لگی نا، سُہ تہِ چھُے کم۔ ژٕ وٕچھ زِ نہ آسہِ أمِس خاندارنہِ صُبحس کمرسٕے دود، نہ آسہِ أمِس کلسٕے دود۔ یہِ نہٕ أمِس خاندارنہِ 45 دۄہن ہُنٛد دوا کرِ نا، سۄ کرِ أمِس خاندار سٕنٛز کتھ۔ مگر ژٕ چھُکھ أمِس أتھۍ ونان، گژھ کوٚت؟ توے چھُ وٕنکیُک کورِ مول، أسۍ چھِ سٲری کورِ، مےٚ چھِ کوٗر پران ناینتھس۔ توے چھُ وٕنکیُک کورِ مول، مےٚ ونیو کورِ مٲلِس مُبارک چھِ کوٗر ؤژھٕے نکھٕ۔ دوٚپُن، مولوی صٲب، اوٚتام ٲسٕم شانن پٮ۪ٹھ۔ غور کٔرِو تُہۍ، کۄس کامہِ یُس کرِ؟ کٔژ؟ گۄڈٕنِچ کٲم، یُس پننہِ خاندارنہِ بٮ۪مارِ منٛز درٛایہِ تنہا، دَپٮ۪س، گژھ مالیُن، پانہٕ بیٚہہِ سۄکھ شیٖرِتھ، کرِ کھۄر وٲے نِندرا۔ أمِس چھَنہٕ پَیی، مےٚ مۄکلیو سورُے۔ دوٚیِم، ییٚمۍ پننہِ خاندارنہِ زندگی منٛز لیٚکھ کٔڑ، ماجہِ لیٚکھ، بیٚنہِ لیٚکھ یا پانس کٔڑنس لیٚکھ۔ ییٚتہِ چھُ خاندارس گژھان، کٲشرِس خاندارس گوٚو بازرٕ کینٛہہ، یہِ پوٚژھ چھُنہٕ بازرٕ أمِس مٔہنِس، یہِ ووت گرٕ تہٕ رٔٹٕن خاندارِنۍ۔ اکھ اکھ لیٚکھ تٔمۍ، کڑان سورُے شرارت خاندارنہِ پٮ۪ٹھ۔ ییٚمۍ خاندارنہِ کیٛاہ کٔر؟ یہِ خاندار تہِ گژھِ نہٕ زندگی منٛز زٕہٕنۍ آباد۔ کٔژ کامہِ گٔے؟ ترٛیٚیِم کٲم، ییٚمۍ پنٕنۍ خاندارِنۍ 10 منٛز بے عزت کٔر۔ بے عزت اِن the sense مطلب گوٚو، میانہِ خاندارنہِ اوٚن مےٚ چایہِ پیالہٕ برونٛہہ کنہِ، مےٚ چھُ برونٛہہ کنہِ چایہِ پیالہٕ، مگر اتھ چھُ نوٗن کم، میٲنۍ خاندارِنۍ چھا قصوٗروار؟ چھَنہٕ حض؟ اتھ چھُ نوٗن زیادٕ، میٲنۍ خاندارِنۍ چھا قصوٗروار؟ دۄنوٕنی صوٗرتن منٛز چھِ میٲنۍ خاندارِنۍ، مگر اکھ چھِ میٲنۍ خاندارِنۍ، بیٚیہِ چھُس بہٕ، مےٚ کٔر نہٕ کتھ تہِ کِہیٖنۍ۔ میون مول آو، میٲنۍ موج تہِ آیہِ، میون بوے تہِ آو، میٲنۍ بیٚنہِ تہِ آیہِ۔ ییٚلہِ یِم سٲری آیہِ نا، پتہٕ دوٚپ مےٚ کرٛٮ۪کھ، ہے، یتھ چھُ نوٗنٕے آز۔ دراصل چھِ مےٚ پنٕنۍ خاندارِنۍ کٔرٕنۍ ہُمن منٛز بے عزت، پنُن پان چھُم پیور کرُن، وٕچھ سا بہٕ چھُس تُہُنٛدُے۔ توے یُس خاندار تہِ گژھِ نہٕ زندگی منٛز زٕہٕنۍ تہِ آباد، یہِ گژھِ نہٕ زٕہٕنۍ تہِ کامیاب۔ گوٚو پننہِ خاندارنہِ سۭتۍ ماے تہٕ محبت، اللہ گواہ، کٕہٕنۍ چھُنہٕ وفادار أمِس خاندارنہِ ورٲے۔ قدر زٕ عزت باوقار مہمانان عظام، بالخصوص صدر مجلس محترم مزمل قیوم صاحب و دیگر عزیزم برادرم نوجوانان ملت اسلامیہ، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ خیر و احسن الجزا۔ الحمدللہ، الحمدللہ علی کل حال، حول حالنا الی الاحسن الحال۔ الحمدللہ نحمدہ ونستعینہ ونستغفرہ ونؤمن بہ ونتوکل علیہ ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا، من یہدہ اللہ فلا مضل لہ ومن یضللہ فلا ہادی لہ۔ ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أما بعد، فقال الله تبارك وتعالى في الكلام الكريم، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تبارك وتعالى في الفرقان الكريم: هن لباس لكم وأنتم لباس لهن. أو كما قال النبي صلى الله تعالى عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني. وقال النبي صلى الله تعالى عليه وسلم: النكاح شطر الإيمان. وقال شيخنا شیخ نور الدین ولی رحمۃ اللہ علیہ: ہا رِندو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاو تو، ترٛاو تو، پرٛاو تو حق سٕنٛز وَتھ۔ حضرت محمد متہ مٔشراوتن، اسہِ نِن نارس، تِمن روزِ کتھ۔ وقال الله تبارك وتعالى في شان حبيبه الكريم صلى الله تعالى عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ سٲری پرو عقیدتاً، محبتاً، ادباً، احتراماً یتھ رٕژِ بابرکت پرونک نکٕچ محفلہِ منٛز پرو درود بحضور سرور کائنات صلی اللہ علیہ وسلم۔ سٲری پرو محبت سان: اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله وعلى آلك وأصحابك يا نور من نور الله. مولاي صل وسلم دائما أبدا على حبيبك خير خلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. وصلى الله على خير خلقه ونور عرشه وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ اللہ تعالیٰ ہن أسۍ آز یتھ نکاحٕچ بابرکت محفلہِ اندر جمع کٔرۍ تہٕ اتھ کٔڑِو تُہۍ سٲری زُو وندو نٮ۪بر۔ دعا کرٕ بہٕ تہٕ تُہۍ کٔرِو آمین۔ پروردگارِ عالم ربا، یِمن دۄن بچن أسۍ یتھ جایہِ وٕنکیٚس نکاح پرو، پروردگارا، یِمن دۄن بچن پوشنٲوزِ یِہوٚے نکاح۔ مولا، یِمن دۄن گرن بڑٲوزِ ہمیشہِ ماے تہٕ بیٚیہِ محبت۔ پروردگارا، یِمن دۄن بٲژن، یِمن أسۍ وۄنۍ نکاح پرو، پروردگارا، یِمن بڑٲوزِ دۄہ کھۄتہٕ دۄہ زیادٕ ماے تہٕ بیٚیہِ محبت۔ مولایہِ کریم، یِم ییٚتٮ۪ن مہمان چھِ، یِم ییٚتٮ۪ن پنٕنۍ چھِ، یس یہِ مُدعا چھُ، یس یہِ عرضی چھِ ییٚمہِ نکاحٕچ محفلہِ پاس، پروردگارا، تٔمِس کٔرزِ تِم مُدعا تہٕ تِمن عرضین کٔرزِ دستخط۔ تہٕ بہرحال، وقت سپدیو کٲفی لیٹ، تہٕ البتہ گُزٲرِشات کینٛہہ کرٕ بہٕ تہٕ اللہ تعالیٰ دِیِن اسہِ عمل کرنُک توفیق۔ مےٚ کٔر قرآنِ مُقدسٕچ آیات مبارکہ تلاوت، مگر تۄہہِ چھُ تھوڑا غور تھاوُن تہٕ زیادٕ نِمہٕ نہٕ بہٕ تُہُنٛد طویل اکھ وقت کینٛہہ۔ البتہ نکاح چھِ أتھۍ ونان تاکہِ اکھ مولوی صٲب، اکھ امام صٲب، اکھ لیکچرار یی بُلاونہٕ تاکہِ سُہ ونہِ حقوق الزوجین کیٛاہ چھِ، نکاحُک مُدعا تہٕ نکاحُک مقصد کیٛاہ چھُ۔ ییٚلہِ کہِ زن از نکاحُک مقصد چھُ اَسہِ زونمُت بدل، نکاحُک مُدعا چھُ زونمُت بدل، ییٚلہِ کہِ زن نکاحٕکۍ مُدعا تہٕ مقصد چھِ بدل۔ ہر کُنہِ چھِ پنُن روٗلز اینڈ ریگولیشنز۔ یِتھے پٲٹھۍ دِتۍ اسلامن تہِ نکاحس پنٕنۍ روٗلز تہٕ پنٕنۍ ریگولیشنز۔ مگر مےٚ دیٖزیو معٲفی، اسہِ کٲشرٮ۪و بنٲے تِم روٗل یِمن اللہ تعالیٰ چھُ خلاف۔ اسہِ بنٲے تِم ریگولیشنز، تِم قاعدہ بنٲے اسہِ، یِمن اللہ تعالیٰ چھُ خلاف۔ مگر آز کل چھُنہٕ توٚتام نکاح باسنٕے کورِ مٲلِس مےٚ کوٚر نکاح، یوٚتام نہٕ سُہ خرافات کرِ۔ آز چھُنہٕ گوٚبرٕ مٲلِس تہِ باسنٕے مےٚ کوٚر نکاح، یوٚتام نہٕ سُہ خرافات کرِ۔ اگر تُہۍ میانہِ گۄڈٕنِچ کتھِ پٮ۪ٹھ غور کٔرِو، مہراز لال میون مزمل صٲب آو، یہِ چھُ سٹیجس پٮ۪ٹھ بِہِتھ، یہِ چھُ تیار، نکاح پر حض مےٚ مولوی صٲب۔ مولوی صٲب تہِ گوٚو کھڑا، اہن سا بہٕ دِمہٕ نکاح انجام، پرواے چھُنہٕ کینٛہہ۔ مگر نفر اکھ اوس نیٚبرٕ کنہِ، أمۍ لٲگۍ بٕتھِس پننِس ژنجہِ دِنہِ۔ أمۍ تُج لژھ، أمۍ لگٲو پننِس بٕتھِس، أمِس آیہِ پنُن یار، ہتا ژےٚ کیٛاہ رووُے؟ ژٕ کیٛازِ دِوان بٕتھِس ژنجہِ؟ دوٚپنس، چھو نا پتہ؟ مزمل صٲب ژاو اندر، مولوی صٲب تہِ آو بُلاونہٕ۔ ادٕ ودان کیٛاہ چھُکھ؟ مزمل صٲبس سۭتۍ کیٛاہ، مولوی صٲبس سۭتۍ کیٛاہ؟ دوٚپنس، ہتا مےٚ نہ چھُنہٕ یِمن دۄہن سۭتۍ کِہیٖنۍ۔ اتھ محفلہِ منٛز ہا گوٚو اُجاگر، اتھ محفلہِ منٛز ہا گوٚو رسول کریم صلی اللہ علیہ وسلم سُنت زندٕ۔ شیطانس چھُنہٕ یہِ برداشت گژھان۔ گوٚو، ییٚمہِ ساتہٕ نکاحٕچ محفل آسان چھِ، امہِ ساتہٕ چھُ شیطان پننِس پانس لژھ متھان، پننِس پانس چھُ یہِ چوب دِوان، شوٹھس کیٛاہ گوٚو؟ تِکیٛازِ نبی سُنٛد سُنت گوٚو زندٕ۔ وۄنۍ کٔرۍتو تُہۍ تھوڑا خیال، ییٚمہِ ساتہٕ وۄنۍ زٕ بٲژ پانہٕ ؤنۍ لڑٲے کرن، امہِ ساتہٕ کوٗتاہ آسہِ شیطان خۄش گژھان؟ ییٚمہِ ساتہٕ وۄنۍ زٕ بٲژ اکھ أکِس مُقابل لگن، امہِ ساتہٕ کوٗتاہ آسہِ یہِ خۄش گژھان؟ حدیث مبارک چھُ، فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، دِگرس چھُ شیطانس یِوان، بیہنہٕ چھُ یِوان أمِس، یہِ چھُ بیہوان سمندر کِس ژٔکِس پٮ۪ٹھ، چھِ کٔنۍ أتھۍ پٮ۪ٹھ۔ دِگرٕ پتہٕ چھِ أمِس باقٕے شیطان یِوان مُلاقاتس۔ اکھ شیطان چھُ أمِس یِوان، دپان چھُس، ببا، مےٚ کٔرٕے از بٔڑ کٲم۔ دپان چھُس، کیٛاہ کٲم کٔرٕتھ؟ دوٚپنس، از اوس فلٲنۍ مولوی صٲب پران تہجد، از پرنوو نہٕ مےٚ سُہ کینٛہہ، تٔمِس پٲو مےٚ نِندٕر۔ مےٚ دِژ الیکٹرک کملہِ زیادٕ ہیٖٹ۔ بیٛاکھ چھُ یِوان، دپان چھُس، ببا، یہِ چھُ دپان، یہِ شیطان، زیادٕ بٔڑ کٲم چھےٚ نہٕ کٔرمٕژ کینٛہہ۔ بیٛاکھ چھُ دپان، ببا، مےٚ کٔرٕکھ بٔڑ کٲم، فلٲنۍ اوس پران صبحٕچ نماز، از تھٲو مےٚ بوٹل تٔمِس ہاٹ واٹر بوٹل لٲگِتھ، تٔمِس لوٚگ مزٕ، صبحٕچ نماز گٔے اتھٕ۔ دوٚپنس، زیادٕ بٔڑ کٲم چھےٚ نہٕ کٔرمٕژ۔ امہِ پتہٕ چھُ لاسٹُک شیطان یِوان، لۄکٹُک، دپان چھُس، ببا، مےٚ نہ کٔر نہٕ تیٖژاہ بٔڑ کٲم کینٛہہ۔ دپان چھُس، گوٚبرا، کیٛاہ کوٚرُتھ؟ دپان چھُس، مےٚ تُج دۄن بٲژن از لڑٲے۔ دپان چھُس، یہِ بوٚڑ شیطان ووٚنمَے از زُو، لوٚگُے سُہ شوٹھ ؤنِتھ، بٔڑ کٲم چھے ژےٚ یٲژ کٔرمٕژ۔ تِکیٛازِ تَمہِ دۄہ موٚتھ شوٹھن پننِس پانس لژ، ییٚمہِ دۄہ یِم زٕ بٲژ، زٕ دِل اَکُے جان بنیو۔ مگر از کٔرٕتھ زُو وندے ژےٚ کٲم، از دِژ ژےٚ ٹکھ رسول نبی صٲبنِس سُنتس۔ وٕچھِو، کوٗتاہ پزِ دۄن بٲژن خیال کرُن، اگر نہٕ وۄنۍ پنُن خیال کرن، مگر خاص کر خیال گژھِ یِم کرٕنۍ کہ یہ رسول اللہ کا سنت ہے۔ توے اللہ تعالیٰ فرماوان، دپان، یا ایھا الذین آمنوا اتقوا اللہ، ایمان والیو کھوٗژِو کس؟ تلہ جواب دِیِو سٲری۔ اللہ تعالیٰ فرماوان، اے ایمان والیو کھوٗژِو کس؟ خدا صٲب چھا نعوذ باللہ وٕچھان مسجد منٛزٕے یوت؟ جواب دِیِو سٲری۔ کِنہٕ خداوندِ کریم چھُ وٕچھان خٲلی ییٚتہِ تنہٲیی منٛزٕے یوت؟ دپ، اللہ تعالیٰ چھُ وٕچھان ہر دم، اللہ تعالیٰ چھُ وٕچھان ہر لحاظس منٛز۔ گوٚو، اگر أسۍ مسجد منٛز کھوژو خدایس، خاندرس پٮ۪ٹھ کھوژو نہٕ کینٛہہ، تِکیٛازِ یِم خرافات أسۍ از کران چھِ، یِم از أسۍ بنٲومٕتۍ چھِنہٕ حظ تِم چیٖز بنٲومٕتۍ، اکھ کورِ مول یوٚتام نہٕ زٔمیٖنس 2 مرلہٕ کٕنہِ یا قرض ژٹہِ یا لون کڑِ، توٚتام چھَنہٕ کوٗر نکھے وسان۔ مگر نبی کریم صلی اللہ علیہ وسلمو فرمو، سُہ نکاح چھُ کامیاب یتھ نکاحس خرچہٕ کم گژھِ۔ تلہ مےٚ دِیِو وۄنۍ تُہۍ جواب، سانٮ۪ن نکاحن چھا خرچہٕ کم گژھان؟ ہاں؟ سٲری جواب دِیِو تُہۍ سٲری۔ سٲنۍ نکاح چھِنہ خرافاتو سۭتۍ ؤلِتھ؟ اللہ گواہ، سانٮ۪ن نکاحن منٛز چھِ یہوٗدیت، سانٮ۪ن نکاحن منٛز چھِ نصرٲنیت۔ مولوی پران واز لُکن، ییٚلہِ مولویس پانس پٮ۪ٹھ، تمہِ ساتہٕ نہٕ مولویس تہِ چلان کینٛہہ۔ از چھُ عام ونان، یہِ لڑکی نیرِ نہٕ حظ وُنی وٲرِو۔ مےٚ باسان، تُہۍ ہیٚتنو گۄبٕنۍ۔ تُہۍ چھِوا بوزُن کِنہٕ أسۍ ژَلو؟ تۄہہِ ما کھٔژوٕ مہمانن نیٚنٛدٕر؟ یہِ لڑکی نیرِ حظ وُنی وٲرِو، کس سۭتۍ نیرِ؟ یہِ چھِ ونان مہمانٕے۔ تُہۍ جواب دِیِو تُہۍ شاید، ہاں؟ ییٚلہِ یہِ لڑکی وُنی وٲرِو نیرِ، کس سۭتۍ نیرِ؟ نیرِ نہٕ حظ پننِس خاندارس سۭتۍ، پننِس حقس سۭتۍ نیرِ یہِ، پننِس ہمسفرس سۭتۍ نیرِ۔ اللہ تعالیٰ کٔرِنس کامیاب۔ یہِ ہے بٲیِس اجازت، مٲلِس تہِ، ماجہِ تہِ۔ بہٕ وَنہٕ أمِس کورِ ہٕنٛدِس مٲلِس، مالیا، ما بیٚہہ وُرِ تَل وٕنکٮ۪س، وَلہٕ نیرو أمِس کورِ گژھ سۭتۍ، مانیا؟ ہاں؟ مانیا وٕنکٮ۪س کورِ مول وٕنہِ گژھُن سۭتۍ؟ سُہ وۄنۍ دَپہِ، وٕچھ ژٕ کیٛاہ چھُ وَنان سُہ کورِ مول تورٕ، مولوی صٲب، ژےٚ چھے نہٕ حظ پَتہ؟ مےٚ دوٚپُس، کیٛاہ ہو؟ دوٚپُن، مےٚ پَزِ نہٕ وٕنکٮ۪س گژھُن کورِ سۭتۍ۔ مےٚ دوٚپُس، تیٚلہِ کر گژھکھ؟ دوٚپُن، ییٚلہِ سٔتِم کَرَن، پَتہٕ کَرَن یِم اَسہِ تورَے دۄن بٲژَن سال، اَدٕ پَزِ اَسہِ گژھُن۔ یہِ چھُ تَمہِ آیہِ کورِ مول وَنان، زَن چھُ بُخاری شریٖف منٛز نعوذ باللہ گۄڈٕنیُک حدیث یِہوٚے۔ بلکہ یہِ تھٲیِو تُہۍ غور، فاطمہ زہراہس تہِ کوٚر نکاح رسول کریم صلی اللہ علیہ وسلمو، مگر فاطمہ زہراہس گوٚو امہِ ساتن سۭتۍ پانے جناب محمد رسول اللہ۔ تور ووت نبی صٲب صلی اللہ علیہ وسلم، اوٚڑ آب چھوٚکُن امام علی علیہ السلامس، اوٚڑ آب چھوٚکُن فاطمہ زہراہس۔ وٕچھِو دستِ ناز کٔڑِتھ نٮ۪بر، دوٚپُن، خدایا، یہِ میٲنۍ فاطمہ کٔرۍزٮ۪ن وۄنۍ امام علیس سۭتی بجا۔ سون کورِ مول کتھ پیاران؟ سٔتمِس سالس۔ سون کورِ مول دپان، ہے، کر کرن مےٚ تِم وٲری، أمۍ سٕنٛدۍ وٲری سال۔ یا بیٛاکھ چھُ، مہرازس 7 دۄہ چھِنہٕ حظ آسان، 7 دۄہ۔ اگر 7 دۄہن درمیان کورِ ہٕنٛدٮ۪ن مالٮ۪ن کینٛہہ گوٚو یا بٮ۪مار گوٚو، دپان چھُ مہرازس، ہو، ژٕ دِ نظر ہووُر، کُس تام چھُ بٮ۪مار، تتہِ ہٮ۪تھ أمِس۔ یہِ مانیا؟ ہتا کیٛازِ؟ دپان، ہے، مےٚ چھُنہ وُنہِ پھِرٕ سال کرنَے۔ یِم یہ بدعت ہے، یِم چھِ خرافات، یِمن چھُ ناراض خدا تہِ تہٕ خداے سُنٛد رسول تہِ صلی اللہ علیہ وسلم۔ تِکیٛازِ أسۍ کتھ محفلہِ منٛز چھِ؟ ترٛےٚ زٕ وَنو سٲری، جواب دِیِو سٲری۔ أسۍ وٕنکیٚس کتھ محفلہِ منٛز چھِ أسۍ؟ نکاحن منٛز چھِ شےٚ چیٖز ضروٗری، بس۔ باقی چھُ ژےٚ، ثم لتسألن یومئذ عن النعیم۔ اللہ تعالیٰ فرماوان، أکِس أکِس نعمتس ہٮ۪مے بہٕ حساب، مگر نکاحن منٛز کٔژ چیٖز چھِ ضروٗری؟ تہٕ سٲری ؤنِو زٕ وَندو، کٔژ؟ اتھ منٛز چھِ زٕ چیٖز فرض۔ کٔژ حض گٔے؟ گٔے نا زٕے۔ زٕ چیٖز چھِ، اکھ چھُ وٲجِب، زٕ تہٕ اکھ کٔژ گٔے؟ زٕ کیٛاہ چھِ؟ نہ، تۄہہِ چھُو وۄنۍ تھاوُن سٲلِمن یاد، زٕ چھِ، اکھ چھُ وٲجِب۔ کٔژ حض گٔے؟ وۄنۍ کٔژ ہُرے؟ تِم ترٛےٚ چھِ سُنت۔ یِمے شےٚ چیٖز چھِ نکاح۔ ژٕ کر 60 سِنۍ، سُہ چھُنہٕ نکاح۔ ژٕ پرٛژھ أمیٖر أمیٖر لُکن تہٕ غریٖب تھاوُکھ تٔتی، سُہ چھُنہٕ نکاح۔ ژٕ دِ پننہِ کورِ تیوٗتاہ سۭتۍ، غریٖب کوٗر کھیٛاناوُن زہر، یہِ چھُنہٕ نکاح۔ ژٕ تھاو گامس منٛز نام، گامہٕ وٲلۍ گژھن ونٕنۍ، یُتھ خانٛدر چھُنہٕ آز تام اَسہِ وُچھمُت، تہٕ یہِ چھُنہٕ نکاح۔ نکاح چھُ خٲلی کٔژ چیٖز؟ فرض کٔژ چھِ؟ تہٕ زور، تِمو گوٚو ژیر۔ فرض کٔژ چھِ؟ وٲجِب کٔژ چھِ؟ فرض چھُ گۄڈٕنیُک ایجابِ قبوٗل، یعنی لڑکی وٲلۍ دِن پنُن نفس تہٕ لڑکہٕ وٲلۍ کرن قبوٗل۔ کٔژ حض گٔے؟ ییٚلہِ ایجابِ قبوٗل گژھِ، امہِ ساتہٕ گژھن آسٕنۍ ایڈلٹ، فزیکلی، انٹلیکچولی بالغ نفر گژھن آسٕنۍ کم سے کم گواہ زٕ۔ یہِ چھُ فرض۔ کٔژ فرض آیہِ وۄنۍ؟ زٕ فرض۔ اکھ گوٚو ایجابِ قبوٗل، بیٚیہِ گژھن نفر زٕ آسٕنۍ، یِمن تھی ایجابِ قبوٗل گژھِ۔ یِم چھِ زٕ فرض۔ وٲجِب کٔژ چھِ؟ وٲجِب چھُ مہر دیُن۔ وٲجِب چھُ، مگر مہرس چھِ زٕ قٕسم، مہرِ معجل تہٕ مہرِ موجل۔ یعنی اگر میٲنِس مُزمل صٲبس وٕنکیٚس أمۍ بَرِ رۄپیس 5 لچھ، اگر یہِ أمِس آسہِ نا لچھی، ژور کیٛاہ ٲسۍ؟ بقایات۔ Our Islam is so easy, but we have to do difficult to track it. سون اسلام دپان پرواے چھُنہٕ کینٛہہ، روٗزِن أمِس یِم ژور بقایات وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ والہِ نکھٕ۔ مگر مرنہٕ برونٛٹھ برونٛٹھ گژھِ یہِ مہر نکھٕ وسُن۔ وۄنۍ کۄس چھِ وٲجِب؟ سُنت کٔژ؟ ترٛےٚ۔ گۄڈٕنیُک سُنت چھُ، مولوی صٲب ونہِ، what are the rights of husband and wife؟ یِمن کیٛاہ حقوٗق چھِ پانہٕ ؤنۍ؟ کٔژ سُنت گٔے؟ دوٚیِم سُنت چھُ، یُتھُے لڑکہٕ وٲلٮ۪ن نکاح گژھِ، لڑکی والٮ۪ن تہِ نکاح سپدیو، لڑکہٕ والٮ۪ن چھِ کرٕنۍ کٲم، یِمن چھِ مِٹھٲے یا کھنٛڈ یا کھٔزٕر یہِ بٲگراوُن، ہے، اَسہِ ہسا چھُ مُبارک، نکاح ہسا گوٚو۔ کٔژ سُنت گٔے؟ امہِ پتہٕ کٔژِم چھُ؟ نہ، یہِ سُنت ونہٕ بہٕ تۄہہِ زیادٕ پہمتھ۔ امہِ پتہٕ کٔژِم سُنت چھُ؟ اتھ سُنتس چھُ تھاوان أسۍ سٲری نیٹ پیک۔ أسۍ چھا مٲنٛزِ راتھ کران؟ جواب دِیِو سٲری، کِنہٕ تُہۍ چھِو نہٕ کران؟ ہا؟ کران چھِنہٕ حض؟ مٲنٛزِ راتھ چھیی نہٕ اسلامس منٛز۔ ییٚنہِ وول چھُوا کران؟ کران چھِنہٕ حض؟ ییٚنہِ وول تہِ چھُیی نہٕ اسلامس منٛز۔ البتہ ترٛیٚیِم سُنت چھُ ولیمہ کرُن، یعنی وۄتھل چھِ کرٕنۍ لڑکہٕ والٮ۪ن ضروٗری۔ دپان چھِ مےٚ مُزمل صٲب، ہے مولوی صٲب، اسہِ چھِ آمٕتۍ پٔژھۍ مٲنٛزِ رٲژ دۄہ، پتہٕ بیٖٹھۍ تِم ییٚنہِ والِکۍ دۄہ تہِ۔ ہے وۄنۍ چھُکھ ژٕ ونان تِم تھاوِکھ تُہۍ وۄٹجہِ دۄہ تہِ۔ اسہِ چھا وۄنۍ یوٗتاہ کرُن؟ یہِ چھُنہٕ ضروٗری مٲنٛزِ راتھ ییٚنہِ وول کینٛہہ، بلکہِ چھِ لڑکہٕ والٮ۪ن کیٛاہ کرٕنۍ؟ وۄٹھل، یتھ ونان چھِ أسۍ ولیمہ۔ نبی کریم صلی اللہ علیہ وسلم فرمووُس، اے امام علی، اے مولائے کائنات، وۄٹھل کر۔ عرض کوٚرُن ٹاٹھہِ محبوب، مےٚ نہ حض چھُنہٕ کِہیٖنۍ۔ فرمووُس، کۄکر پوٗت اَن، سُے کرُن ذبح، مگر وۄٹھل کر، ولیمہ کر۔ اتھ ولیمہس پٮ۪ٹھ چھُ کرُن لڑکہٕ والٮ۪ن کورِ مالٮ۪ن سال، ہمساین، غریٖبن، رشتہٕ دارن، ہے ؤلِو سا، آز کھیٚیِو سا، راتھ ہسا گوٚو سانہِ گرِ سُنت اُجاگر، راتھ ہسا کوٚر اسہِ پننِس بچس خانٛدر۔ أتھۍ متعلق چھِ أسۍ آز مسکیٖنن، مۄنٛڈن، ٲشناون، پننٮ۪ن یارن دوستن ونان، آز کھیٚیِو سٲری۔ مگر أسۍ کر کران؟ ہاں؟ یہِ چھِ کران أسۍ برونٛٹھٕے، مگر اللہ گواہ، زُو پنُن وَنو، اگر تۄہہِ سودا لگیو نا، یہِ رٔٹۍزیو۔ ولیمہ یتھ خانٛدرس گژھِ نا، یہِ نکاح چھُ کامیاب۔ مٲنٛزِ راتھ، راتس پتہٕ سانہِ تِم ماجہِ بیٚنہِ یا ڈانس باقٕے، یہ اللہ کے سامنے کل ہمیں حساب دینا ہے۔ بلکہِ چھُ نبی کریم صلی اللہ علیہ وسلم فرمو، "النکاح من سنتی"، نکاح چھُ میون، تہٕ سٲری ؤنِو، نکاح چھُ میون سُنت۔ مُزمل صٲب، ژےٚ حض چھی رائٹس پننہِ خاندارنہِ، یہِ پانس کھٮ۪کھ، تہِ چھے پننہِ خاندارنہِ تہِ کھیٛاناوٕنۍ۔ ییٚتٮ۪ن پانس لسکھ تہٕ بسکھ، تتہِ چھے پنٕنۍ خاندارنہِ تہِ بساوٕنۍ۔ اور ییٚلہِ پانس لباس انکھ، تمہِ ساتہٕ چھےٚ نہٕ ژےٚ پنٕنۍ خاندارنہِ مٔشراوٕنۍ، تمہِ ساتہٕ چھُ ژےٚ پننہِ خاندارنہِ تہِ کیٛاہ انُن۔ مگر اتھ فرمو حدیث رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، اے مستوراتو، ییٚلہِ تۄہہِ باسان آسیو ہسبنڈ آنے والا ہے، دٔسِل کامہِ پٮ۪ٹھ، موٚزوٗرۍ پٮ۪ٹھ، ڈیوٹی پٮ۪ٹھ، ٲخٕر شامس کوٚت پلٹہِ خاندار؟ پلٹِن حض گرٕ۔ فرمووُکھ، ییٚلہِ تۄہہِ باسان آسیو خاندار چھُ گرٕ یِنہٕ وول، ژٕ ٲسۍ زِ اتھٕ پٔٹھراوان۔ ژٕ ٲسۍ زِ نوٚو پھٮ۪رن لاگان، ژٕ ٲسۍ زِ بُتھ چھلان، ژٕ ٲسۍ زِ میک اپ کران، ژٕ ٲسۍ زِ سرمہٕ لاگان۔ ٹاٹھہِ محبوب، وجہ؟ فرمووُکھ، ییٚلہِ خاندار اورٕ یی نا، یہِ گژھِ ژےٚ وٕچھِتھ گژھُن خۄش۔ وٕچھ سون اسلام۔ مگر اتھ چھُ الٹا پلٹ۔ اگر سٲنۍ خاندارِنۍ دۄہس آسہِ ہشاش بشاش، ییٚلہِ خاندار چھُ اورٕ یِوان، یہِ چھُ اَمی ساتہٕ کلس کران تھپھ، یہِ چھُ اَمی ساتہٕ کمرس کران تھپھ۔ دپان چھُ یہِ خاندار شوٹھ، کیازِ آیووٕے گرِ، بہٕ کُن مۄیوس اورے۔ تِکیازِ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تام ووت نہٕ یہِ دیٖن کینٛہہ۔ ہاں، ہمارے پاس دل ہے۔ توے چھُ قول، ییٚمۍ خاندر کٔرِتھ ترٛےٚ کامہِ کرِ۔ کٔژ؟ بہٕ پرا کِنہٕ مےٚ باسان کِنہٕ بہٕ کرٕ کنکلوٗڈٕے؟ ییٚمۍ خاندر کٔرِتھ کٔژ کامہِ کرِ، یہِ مرد گژھِ نہٕ زٕہٕنۍ آباد۔ کچھ بھی کرو، ژٕ پر تہٕ دۄہ رات نماز، کامیاب گژھکھ نہٕ ژٕ کینٛہہ۔ ژٕ کر تہٕ حج، خانہ کعبہ چہِ گِلاف کر تہٕ تھپھ، توتہِ گژھکھ نہٕ کامیاب۔ اگر خاندر کٔرِتھ ژےٚ کٔژ کامہِ کرکھ، مگر مےٚ دیٖزیو معٲفی، أسۍ چھِ یِم ترٛٮ۪نوَے کامہِ اکھ گوٚو کران، بیٛاکھ گوٚو خۄش گژھان، اَسہِ تجا۔ کٔژ کامہِ؟ گۄڈٕنِچ کٲم، مُزمل صٲب، مےٚ چھُکھ ماٹھ ژٕ، مگر چھُس پران تِمن یِمن میریڈ چھُ۔ تۄہہِ منٛز کُس نفر تُلہِ اَتھٕ تھوٚد، مگر پزِ پزِ۔ یا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ منٛدچھزیو نہٕ کینٛہہ۔ تۄہہِ منٛز کُس نفر چھُ اَسہِ منٛز یُس أکِس ہفتس منٛز، ہفتہٕ کِس ہفتس نہٕ کینٛہہ، أکِس ہفتس منٛز اَکہِ لٹہِ چھُ پننہِ خاندارنہِ سۭتۍ أکسٕے پلیٹس منٛز بتہٕ کھٮ۪وان، اَکہِ اَندٕ کھٮ۪وان خاندارِنۍ، بیٚیہِ اَندٕ کھٮ۪وان ژٕ؟ واہ، ماشاء اللہ۔ کھٮ۪وان چھا کانٛہہ؟ جواب دِیِو سٲری۔ اے مولوی صٲب کیٛاہ حظ چھِ وَنان؟ أسۍ حظ چھِ منٛدچھان۔ اصلی میں یہی میرے نبی کا سنت ہے۔ یِم بٲژ أکسٕے پلیٹس منٛز بتہٕ کھٮ۪ن، یِمن بڑِ دۄہ کھۄتہٕ دۄہ ماے تہٕ محبت۔ رسول اللہ صلی اللہ علیہ وسلم فرموس، عائشہ، یہِ کیٛاہ چھُو تناول فرماوان؟ عرض کوٚرُن، ترٛیش حظ۔ فرموس، أڑ تھٲیزِ أتی، چون ژھیوٚٹھ چیٚیہِ رسول کریم صلی اللہ علیہ وسلم۔ نبی پاک چھُ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ نبی صٲب چھُ سون ماڈل۔ رسول اللہ صلی اللہ علیہ وسلم، اما عائشہ دیُتُکھ، اتہِ اما عائشہ ہُنٛد کیٛاہ چھُ؟ ژھیوٚٹ۔ سانہِ خٲطرٕ کیٛاہ دیُتُکھ؟ سبق۔ دوٚپُکھ، او مردو، یِنہٕ تۄہہِ خیال گژھِ مےٚ بَرِ رۄپیَس 2 لَچھ مہر، مےٚ ہٮ۪س لُکہٕ ہٕنٛز کوٗر مٔلۍ، نہ، نہ۔ تِکیٛازِ تَوَے فرموو نبی پاکو، ایٖمان پتہٕ چھِ سٲلمو کھۄتہٕ بٔڑ دولت أکِس مردس آسان خاندارِ۔ یُس مرد خاندر کٔرِتھ کٔژ کامہِ کرِ؟ نہ، یہِ ؤنِو سٲری۔ یُس مرد خاندر کٔرِتھ کٔژ کامہِ کرِ، یہِ گژھِ نہٕ زندگی منٛز زٕہٕنۍ تہِ کامیاب۔ أمِس آسہِ نہٕ سکوٗنٕے، نہ آسہِ أمِس چینٕے، نہ یی أمِس نِندرٕے۔ أمِس آسہِ زیٖنۍ زیٖنۍ باسان، شوٹھ چھُنہٕ کِہیٖنۍ کران۔ گۄڈٕنِچ کٲم، ییٚمۍ پنٕنۍ خاندارِنۍ بٮ۪مارِ منٛز یا دُکھس منٛز تنہا ترٛٲو۔ کیٛاہ ترٛٲوٕن؟ تَلے مےٚ دِیِو جواب سٲری، ییٚلہِ سٲنۍ خاندارِنۍ چھِ بٮ۪مار گژھان، أسۍ کیٛاہ وَنان تٔمِس؟ آہا، یہِ چھُ خبردار، یہِ لٔڑکہٕ مےٚ ییٚتٮ۪ن دَپان، ہے، یہِ چھُ وَنان اورَے مےٚ۔ دوٚپُن، أسۍ ٲسۍ تٔمِس بٔڑِس بوٗلِس وَسان، گژھ تام عالم۔ بٮ۪مار گٔیہِ، گژھ تام کوٚت؟ أر چھےٚ یہِ ژےٚ؟ کٲم کَرِ یہِ کَس؟ ژےٚ پَرواے چھُنہٕ کینٛہہ، ییٚلہِ یہِ بٮ۪مار گژھِ نا، یہِ چھِ بیٚیہِ تٔمۍ سٕے مٲلِس، ییٚمۍ مٲلۍ یہِ نَکھٕ وٲج۔ مگر یہِ تھٲیزِ خاص خیال، اگر ژےٚ گرِ وَنی نا خاندارِنۍ، مےٚ حظ چھُ کَلَس دود یا مےٚ چھُ کَمرَس دود، ژٕ نیٖزِ نہٕ یہِ ڈاکٹرَس کینٛہہ، ژٕ ؤنۍ زِ أمِس یُتُے یوت، وٕچھ کیٛاہ ؤنۍ زِ، دَپٮ۪س، جِگر، میون زُو لگہِ نہٕ حظ ژےٚ۔ اگر ژےٚ میانٮ۪ن رگن ہُنٛد خوٗن لگی نا، سُہ تہِ چھُے کم۔ ژٕ وٕچھ زِ نہ آسہِ أمِس خاندارنہِ صُبحس کمرسٕے دود، نہ آسہِ أمِس کلسٕے دود۔ یہِ نہٕ أمِس خاندارنہِ 45 دۄہن ہُنٛد دوا کرِ نا، سۄ کرِ أمِس خاندار سٕنٛز کتھ۔ مگر ژٕ چھُکھ أمِس أتھۍ ونان، گژھ کوٚت؟ توے چھُ وٕنکیُک کورِ مول، أسۍ چھِ سٲری کورِ، مےٚ چھِ کوٗر پران ناینتھس۔ توے چھُ وٕنکیُک کورِ مول، مےٚ ونیو کورِ مٲلِس، مُبارک چھِ کوٗر ؤژھٕے نکھٕ۔ دوٚپُن، مولوی صٲب، اوٚتام ٲسٕم شانن پٮ۪ٹھ، وۄنۍ کھٔژ رالہِ پٮ۪ٹھ۔ دوٚپُس، ہو مالیا، کاش ژےٚ آسی أمِس کورِ خٲطرٕ ژھُنمُت دیٖندار لڑکہٕ۔ دیٖندار لڑکس چھِ پتہ کہِ اگر یہِ بٮ۪مار گٔیہِ، یہِ لڑکہٕ، مُزمل صٲب، ژٕ حظ لگکھ یاسمیٖنس۔ یاسمیٖن کس لگہِ؟ مُزمل صٲبس۔ یِم بٲژ زٕ چھِنہ آسان، یِم چھِ آسان زٕ دِل، مگر جان چھُ آسان یہِ۔ اگر خاندارس کوٚنٛڈ اژِ، خاندارنہِ گژھِ باسُن، یہِ ژاو نہٕ أمِس، یہِ ژاو مےٚ۔ اگر خاندارس اژِ، تٔمِس گژھِ باسُن، یہِ ژاو نہٕ أمِس، یہِ ژاو۔ تُہۍ چھِو مےٚ کُن سٲری؟ ییٚمِس کورِ أسۍ نکاح چھِ کران، وٲروِ یِیا أمِس سختی؟ مےٚ کُن ما چھِو تُہۍ؟ اگر کورِ أسۍ نکاح چھِنہ کران، أمِس یِیا سختی وٲروِ کُنہِ دۄہ؟ چلو، بہٕ کرٕ کنکلوٗڈ، آپ سننے کے لیے بھی نہیں ہو۔ چلو، میں کنکلوڈ کرنا چاہتا ہوں، بس بہٕ وَنہٕ یِمے زٕ کامہِ تہٕ بہٕ سپدٕ رۄخصت۔ مگر میانیو عزیزو، غور کٔرِو تُہۍ، کۄس کامہِ یُس کرِ؟ کٔژ؟ گۄڈٕنِچ کٲم، یُس پننہِ خاندارنہِ بٮ۪مارِ منٛز ترٛایہِ تنہا، دَپٮ۪س، "گژھ مالیُن"، پانہٕ بیٚہہِ سۄکھ شیٖرِتھ، کرِ کھۄر وٲلۍ نِندرا، أمِس چھَنہٕ پَیی مےٚ مۄکلیو سورُے۔ دوٚیِم، ییٚمۍ پننہِ خاندارنہِ زندگی منٛز لیٚکھ کٔڑ، ماجہِ لیٚکھ، بیٚنہِ لیٚکھ یا پانس کٔڑنس لیٚکھ۔ ییٚتہِ چھُ خاندارس گژھان، کٲشرِس خاندارس گوٚو بازرٕ کینٛہہ، یہِ پوٗچھ نہٕ بازرٕ أمِس مٔہنِس، یہِ ووت گرٕ تہٕ رٔٹٕن خاندارِنۍ، اکھ اکھ لیٚکھ تٔمِس، کڑان سورُے شرارت خاندارنہِ پٮ۪ٹھ۔ ییٚمۍ خاندارنہِ کیٛاہ کٔر؟ یہِ خاندار تہِ گژھِ نہٕ زندگی منٛز زٕہٕنۍ آباد۔ کٔژ کامہِ گٔے؟ ترٛیٚیِم کٲم، ییٚمۍ پنٕنۍ خاندارِنۍ 10 منٛز بے عزت کٔر۔ بے عزت اِن the sense مطلب گوٚو، میانہِ خاندارنہِ اوٚن مےٚ چایہِ پیالہٕ برونٛہہ کنہِ، مےٚ چھُ برونٛہہ کنہِ چایہِ پیالہٕ، مگر اتھ چھُ نوٗن کم، میٲنۍ خاندارِنۍ چھا قصوٗروار؟ چھَنہٕ حظ؟ اتھ چھُ نوٗن زیادٕ، میٲنۍ خاندارِنۍ چھا قصوٗروار؟ دۄنوٕنی صوٗرتن منٛز چھِ میٲنۍ خاندارِنۍ، مگر اکھ چھِ میٲنۍ خاندارِنۍ، بیٚیہِ چھُس بہٕ، مےٚ کٔر نہٕ کتھ تہِ کِہیٖنۍ۔ میون مول آو، میٲنۍ موج تہِ آیہِ، میون بوے تہِ آو، میٲنۍ بیٚنہِ تہِ آیہِ۔ ییٚلہِ یِم سٲری آیہِ نا، پتہٕ دوٚپ مےٚ کرٛٮ۪کھ، مےٚ دوٚپ، "ہے، یتھ چھُنہٕ نوٗنٕے آز۔" دراصل چھِ مےٚ پنٕنۍ خاندارِنۍ کٔرٕنۍ ہُمن منٛز بے عزت، پنُن پان چھُم پیور کرُن، وٕچھ سا بہٕ چھُس تُہُنٛدُے۔ توے یُتھ خاندار تہِ گژھِ نہٕ زندگی منٛز زٕہٕنۍ تہِ آباد، یہِ گژھِ نہٕ زٕہٕنۍ تہِ کامیاب۔ گوٚو پننہِ خاندارنہِ سۭتۍ ماے تہٕ محبت، اللہ گواہ، کٕہٕنۍ چھُے نہٕ وفادار أمِس خاندارنہِ ورٲے۔ یہِ چھے ہمسفر، یہِ چھے جیون ساتھی۔ پننٮ۪ن خاندارنٮ۪ن دِیِو عزت۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، "النکاح من سنتی"، نکاح چھُ میون سنت، "فمن رغب عن سنتی"، ییٚمۍ امہِ سنتہٕ نِش انکار کوٚر، "فلیس منی"، سُہ چھُے نہٕ مےٚ منٛز۔ خاندارنہِ، ییٚلہِ خاندار اورٕ آسہِ یِوان، خاندارنہِ کیٛاہ پزِ؟ پنُن پان تھاوُن صاف و شفاف، مگر خاندارس تہِ پزِ اورٕ یِتھ پنُن پان تھاوُن صاف و شفاف۔ یوٗتاہ دۄنوَے بٲژ صاف و شفاف آسن، تیوٗت بڑِ یِمن پانہٕ ؤنۍ ماے تہٕ محبت۔ اس لیے پننٮ۪ن خاندارنٮ۪ن دِیِو عزت، اللہ تعالیٰ دِیِو تۄہہِ عزت۔ تُہۍ کٔرِو کٲنٛسہِ ہٕنٛدِ کورِ قدر، یہِ زٲنۍ زِ اللہ تعالیٰ ہن آسہِ چانہِ کورِ کٔرمٕژ، تِکیٛازِ مٲلِس ماجہِ زایہِ زٕ بچہِ، اکھ زاو نیٚچوٗ، بیٛاکھ زایہِ کوٗر، چھِنہ زٕ مٮ۪وٕ۔ مگر أمۍ کوٚر نیٚچوِس تہِ خاندر، أمۍ کوٚر کورِ تہِ خاندر۔ نیٚچوِ سٕنٛز خاندارِنۍ کیٛاہ بنے یِمن دۄن بٲژن؟ نہ حظ، نۄش۔ فی الحال چھُ نۄش۔ دۄن بٲژن کیٛاہ بنے یہِ؟ نۄش۔ یُس یِمو کورِ ہُنٛد خاندار، سُہ کیٛاہ بنیو یِمن؟ ہاں؟ سُہ بنیو یِمن زامتُر، بنیو نا زامتُر؟ مگر یِہُنٛد یہِ زامتُر چھُنہ، یہِ نہ چھُنہٕ یِہنٛزِ کورِ دِوان مالنہِ بیٚہنہٕ، دپان چھُکھ، "I miss her every moment"، مےٚ چھُنہٕ أمِس ورٲے I گرِ یِوان، نہ حظ، یہِ گژھِ مےٚ تٔتی آسٕنۍ۔ کٕہٕنٛزِ کورِ؟ دپان چھِ امہِ ساتہٕ یِم، گوٚو کیٛاہ زامتُر آسُن، عٲقل مند۔ یہِ چھُنہٕ سانہِ کورِ دِوان بیٚہنہٕ ییٚتہِ، یہِ چھُ دپان أمِس پتہٕ نہ ژٕ وَل گرٕ۔ وۄنۍ زن کرِ یِہُنٛد نیٚچوٗ یِہِنٛدۍ نۄشہِ اَمی آیہِ۔ تمہِ ساتہٕ چھِ یِم اَسہِ بٲژ زٕ ونان، سون نیٚچوٗ چھُ پاگل۔ سٲنۍ نیٚچوِس کتہِ چھُ دٮ۪ماغ؟ ییٚلہِ یِہِنٛزِ کورِ لُکہٕ لٔڑکن کٔر نا قدر، تمہِ ساتہٕ گوٚو سُہ عٲقل مند۔ وۄنۍ ییٚلہِ یِہِنٛدۍ لٔڑکن کٔر نا لُکہٕ ہٕنٛزِ کورِ قدر، تمہِ ساتہٕ چھُ یہِ پاگل، تمہِ ساتہٕ چھُ یہِ دیوان۔ مےٚ تھٲوِو میٲنۍ کتھ، تھٲوِو تُہۍ خیال۔ اگر نۄشہِ تہٕ تُہنٛدِس نیٚچوِس آسہِ نا محبت، زٲنۍ زِ گرٕ چھُم آباد۔ زٲنۍ زِ گرٕ چھُم بجا، زٲنۍ زِ گرٕ چھُم آبادن ہُنٛد آباد۔ اس لیے اللہ تعالیٰ بوٗزِن، پروردگارِ عالمین کٔرِن مُزمل صٲبُن یہِ نکاح کٔرِن اللہ تعالیٰ قبوٗل۔ پروردگارِ عالمین ربا، یِمن دۄن بٲژن بڑاو پانہٕ ؤنۍ ماے تہٕ محبت۔ اسہِ منٛز ییٚمِس ییٚمِس نکاح چھُ کٔرِتھ، پروردگارا اسہِ تہِ بڑاو بٲژن دۄن پانہٕ ؤنۍ ماے تہٕ محبت۔ پروردگارا شیطان سٕنٛدِ شرٕ نِش دِزِ نجات۔ پروردگارا منافق سٕنٛدِ شرٕ نِش دِزِ نجات۔ مولائے کریم ربا، یِم مُزمل صٲبس تہٕ یاسمیٖنس اندر اولاد ذُریات یِیہِ، پروردگارا سۄ گژھِ آسٕنۍ اولادِ صالحہ۔ مولا، اسہِ منٛز تہِ ییٚمِس اولاد، خدایا، اسہِ سٲنۍ اولاد تہِ بناوُکھ اولادِ صالحہ۔ ییٚلہِ کہِ زن آز تۄہہِ پتہ چھو، کم خرافات چھِ۔ سانٮ۪ن ماجن بیٚنٮ۪ن چھِ پونٛسہٕ یِوان دِنہٕ غلط کرنہٕ خٲطرٕ۔ توے زُو پنُن وندو، نکاح بنٲیِو آسان، نکاحن منٛز کٔرِو خرچہٕ کم، مہ کٔرِو نکاحن منٛز فضوٗل خرچی کینٛہہ۔ اتھ چھُ ناراض خدا تہِ تہٕ خدا سُنٛد رسول صلی اللہ علیہ وسلم۔ پروردگارِ عالم ربا، ییٚتٮ۪ن آمیٖن کرن، یِم ییٚتٮ۪ن چھِ، مولا، یِہِنٛدۍ گرٕ تہِ کر آباد۔ پروردگارا، یِم کورِ مٲنٛزِ دٲرۍ دٲرۍ، خدایا، تِمن سوز رٕژ مٲنٛز۔ مولا، یہِ واریاہ کورِ چھِ تِم، یِمن نکاح گٔے، مگر بے اولاد چھِ۔ پروردگارِ عالم ربا، بے اولادن کر رٕتۍ اولاد عطا۔ مولا، واریاہ چھِ تِم، یِمن دۄن بٲژن پانہٕ ؤنۍ نفاق چھُ، یعنی پانہٕ ؤنۍ چھُ تو تو میں میں۔ پروردگارِ عالم ربا، تِمن دۄن بٲژن کر پانہٕ ؤنۍ صلح۔ مولائے کریم ربا، یِم تہِ مسلمان اورٕ یورٕ بِکھریمٕتۍ، خدایا، تِم بناوُکھ نیک اور ایک۔ تہٕ بہٕ سپدٕ مُخٲطِب محترم مقام مُزمل قیوم صٲبس۔ مُزمل قیوم صٲب، سلام کٔر مےٚ تۄہہِ گۄڈَے، گوٚبُر میون۔ تۄہہِ چھُ ناو مُزمل قیوم بٹ صٲب، تۄہہِ چھُ باب صٲبس ناو محترم۔ یہِ قبوٗل، یہِ آنکار، پروردگارا، یہِ کر پننہِ بارگاہہِ منٛز قبوٗل۔ تہٕ بہٕ دِمہٕ خطبہ نکاح انشاءاللہ رحمان۔ اتھ منٛز تھاوَن سٲری پنٕنۍ پنٕنۍ عرضی، تِکیازِ اللہ تعالیٰ گژھِ کرُن یتھ عرضی دستخط، اور اللہ تعالیٰ گژھِ کرُن أمِس بچی وۄنۍ مُزمل صٲبس سۭتۍ بجا۔ سانٮ۪ن کورٮ۪ن تہِ کٔرِن اللہ تعالیٰ رٕژ بجٲے عطا۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيع ويطيع رسوله ويتبع رسوله ويتبع رضوانه ويجتنب السخط أينما نحن به ولو. أما بعد، فقال الله تبارك وتعالى في شأن حبيبه الكريم صلى الله تعالى عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد في الأولين، وصل على سيدنا محمد في الآخرين، وصل على سيدنا محمد في الملأ إلى يوم الدين، وصل على سيدنا محمد في كل وقت وحين، وصل على جميع الأنبياء والمرسلين، وعلى ملائكتك المقربين، وعلى عبادك الصالحين، وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين۔ پروردگارا، سون یہِ خطبہ نکاح پروردگاہ منٛز قبوٗل۔ پروردگار عالم ربا، کُلہِ عالمہٕ کٮ۪ن بٮ۪مارن کر شفا۔ پروردگار عالم ربا، یاسمیٖنُن یِم بوے چھِ، یِم أمِس پنٕنۍ رشتہٕ دار چھِ، پروردگارا، تِمن تہِ کٔرزِ خوشی عطا۔ مُزمل صٲبس یِم مہمان، خدایا، یِمن تہِ کر خوشی عطا۔ بہرحال چھُ یِمن اکھ عزیز اکھ، أمِس چھُ ایکسیڈنٹ گوٚمُت، أمِس کرو دعا۔ تِکیازِ دعا سے تقدیر بدلتی ہے۔ یتھ منٛز چھِ واریاہ زی عزت چھِ یتھ منٛز، خاص کر چھِ یتھ منٛز زی عزت وٕنکیٚنس مُزمل قیوم صٲب، تِکیازِ یِم آیہِ آز سُنت زندٕ کرنہِ تہٕ یِمو کوٚر سُنت۔ پروردگار عالم ربا، یُس یہِ ایکسیڈنٹ أمِس گوٚمُت چھُ میٲنِس عزیز بٲیِس، پروردگارا، أمِس کر پنُن شفایہِ کٲمل۔ مولا، شفایہِ عاجل کرُس۔ پروردگارا، پننہِ شفا خانہٕ منٛز کرُس شفا۔ پروردگار عالم ربا، أمِس کاس یہِ دود تہٕ دگ۔ پروردگارا، کُلہِ عالمہٕ کٮ۪ن بٮ۪مارن سان۔ مولا، کورِ مالٮ۪ن کر پردٕ پوشی۔ آز چھِ سٲنِس کشمیٖرس منٛز سانٮ۪ن کورٮ۪ن لالچ یِوان دِنہٕ 5000، 10000 غلط کرنے کے لیے۔ پروردگار عالم ربا، یِتھِ نوسوٗر نِش دِ نجات۔ سانٮ۪ن تمام کورٮ۪ن کر عصمتس رٲچھ۔ مولا، سانٮ۪ن کورٮ۪ن کر عقلِ سلیم عطا۔ سانٮ۪ن جوانن کر عقلِ سلیم عطا۔ پروردگار عالم ربا، اسہِ چھُ داوودی صٲب وٕنکیٚنس، تِم چھِ زیرِ قید۔ پروردگار عالم ربا، داوودی صٲب کرُن تمہِ قٲدٕ منٛز رہا۔ مولا، یِم تہِ علماء کرام باقی تٔمِس سۭتۍ چھِ زیرِ قید، پروردگار، تمام علماء کرام کرُکھ تمہِ قٲدٕ منٛز آزاد۔ مولا، کشمیر کِس نارس کر گُلزار۔ ییٚمۍ ییٚمۍ پروگرام خٲطرٕ فون کوٚر یا ڈیٹ روٚٹ، پروردگارا، تٔمۍ سُنٛد گرٕ تہِ کر آباد۔ مولا، مُزمل صٲب تہٕ یاسمیٖنہ، یِم چھِ زٕ بٲژ وۄنۍ، یِم چھِ زٕ دِل اکھ جان۔ پروردگار، یِمن بڑٲوزِ ہمیشہِ ماے تہٕ محبت، یِم تھٲوزٮ۪کھ ہمیشہِ محفوٗظ شیطان سٕنٛدِ شرٕ نِش، مولا، شیطان سٕنٛدِ فتنہٕ نِش۔ مولا، مُزمل صٲبس ہاو أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن ہُنٛد بہار۔ مولا، ییٚلہِ یہِ کوٗر تور واتہِ، یہِ گژھِ آسٕنۍ مُزمل صٲبنہِ خٲطرٕ باعث مغفرت، باعث خوشی۔ پروردگار، آز تام یِم دُنیا یِم درٛاے، تِمن کر مغفرت۔ مولا، یِم تہِ سٲنۍ لواحقیٖن یا آمیٖن کرن والٮ۪ن منٛز آز یِم تہِ درٛاے، خدایا، تِمن تہِ کر مغفرت۔ پروردگار عالم ربا، اسہِ منٛز ییٚمِس یُس آز تام درٛامُت، تِمن تہِ کر مغفرت۔ یِم یتھ ؤریس منٛز گٔے ییٚمہِ دُنیا، تِمن تہِ مغفرت۔ یِم یتھ ہفتس منٛز گٔے، تِمن تہِ مغفرت۔ اسہِ کٔرزِ مرنہٕ برونٛہہ تہِ مغفرت، اسہِ کٔرزِ مرنہٕ بعد تہِ مغفرت۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ تہٕ میانہِ طرفہٕ چھُ مزمل قیوم صٲبنٮ۪ن مہمانن، أمِس کُس کیٛاہ واتہِ، یِمن چھُ میانہِ طرفہٕ چھُ مزمل صٲب ہٮ۪تھ یِمن سٲلمن مبارک، تہٕ بیٚیہِ چھُ مبارک محترم عبدالمجید بٹ صٲب، یِم تہِ أمِس رفقا چھِ، یِمن تہِ چھُ میانہِ طرفہٕ مبارک۔ اللہ تعالیٰ کٔرِن نکاح پننہِ بارگاہہِ منٛز قبوٗل۔ البتہ ژٔلۍزیو نہٕ کٕہٕنۍ۔ بتہٕ کھٮ۪ن یِمے، قہوٕ چٮ۪ن یِمے، ژوٚٹ کھٮ۪ن یِمے، مگر اکھ چیٖز نیٖزیو تُہۍ گرٕ ضروٗری۔ یُس یہِ مِٹھٲے بٲگراوان، یۄس یِم کھٔزٕر بٲگراوان، یہِ کھٔزٕر نیٖزِ گرٕ، تِکیازِ یہِ کھٔزٕر چھُ بڑٕ متبرک، تِکیازِ ییٚتٮ۪ن گٔے زٕ دِل بنے ییٚتٮ۪ن اکھ دِل، زٕ گرٕ بنے ییٚتٮ۪ن اکھ گرٕ۔ مسجد چھِوا رۄپے دِوان؟ سٲری ؤنِو، بہٕ نہ ہٮ۪مو نہٕ، بہٕ نہ ہٮ۪مو نہٕ، تُہۍ وٕچھِو بہٕ ما ہٮ۪مو۔ مسجد چھِوا رۄپے دِوان؟ دِوان چھِوا؟ اگر کانٛہہ یتیٖم نیٚبرٕ کنہِ یی مسافر، أمِس چھِوا دِوان؟ چھِنہٕ حظ دِوان؟ دارالعلوم چھُ ییٚتٮ۪ن بنن وول، یِمن چھِوا دِوان؟ خٲلۍ چھِو نہٕ کڑان؟ مسجد دِیِو رۄپے ثواب، یتیٖمس دِیِو ثواب، کٲنٛسہِ غریٖبس دِیِو تہٕ، مگر تیوٗتاہ گوٚو نہٕ کُنی رۄپیہِ ثواب، تیوٗتاہ گوٚو نہٕ کُنی رۄپیہِ ثواب، یوٗتاہ ثواب تتھ رۄپیہِ گوٚو، یۄس ژٕ پننہِ خاندارنہِ پٮ۪ٹھ خرٕچ کرکھ۔ أسۍ چھِ خاندارنہِ وِزِ لاگان کٔنٛڈۍ، تٔمۍ سٕے کھٮ۪وان بُتھ۔ ژٕ کرنٲوزٮ۪ن پنٕنۍ خاندارِنۍ عٲش، ژٕ وٕچھ زِ اللہ تعالیٰ کیُتھ عٲش کرنایی ژےٚ۔ تٔمۍ ہا ترٛوو مول موج انٛگ عٲش ناو، تِم ہا ترٛٲیِن چانہِ باپتھ۔ ژٕ تھاوُن یہِ خۄش، اللہ تعالیٰ چھُ وہو السمیع البصیر۔ ژٕ وٕچھ زِ اللہ تعالیٰ کیُتھ خۄش تھایی ژےٚ۔ پروردگارِ عالم ربا، یہِ جماعت تھاوُن خۄش۔ یہِ کھٔزٕر نیٖزیو سٲری۔ اگر یہِ کھٔزٕر دِیِو نا تُہۍ بے اولادس، ییٚمہِ نیتہٕ أمِس گژھِ زیُن، خۄدا سوزٮ۪س۔ کٲنٛسہِ بٮ۪مارس دِیِو، تٔمِس بنہِ شفا۔ یا کٲنٛسہِ بچس چھُ کوٚنٛد ذہن، أمِس چھُنہٕ یاد روزان، أمِس دِیِو کھٔزٕر، أمِس روزِ یاد۔ توے گژھِ یہِ کھٔزٕر نیُن بس، سورُے گوٚو یِمنٕے، مگر کھٔزٕر نیٖزیو زُو پنُن وندو۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اگر ژیر گوٚو یا کٲنٛسہِ لوٚگ تکلیف، تتھ دیٖزیو مےٚ معٲفی۔